السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم: لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم. وقال الله تعالى: لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس وندا زُو جان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس وندا زُو جان تس۔ کوٚر مکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ کوٚر مکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ بند سپُد بابِ نبوت، کیٛاہ چھِ اعلیٰ شان تس۔ تارٕ توٚر دۄن عالمن سُے، یُس وندا زُو جان تس۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ معجزن اندر تہِ یکتا شان دِژ تس مولہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ زندگی گٔے ضایع تٔمۍ سٕے ییٚمۍ نہٕ اوٚن ایمان تس۔ عقلہِ ہُنٛد انکار غلاما بے عقلاوی ژوٗرِ پٲٹھۍ۔ عقلہِ ہُنٛد انکار غلاما بے عقلاوی ژوٗرِ پٲٹھۍ۔ سیٖنہٕ مٕژرِتھ أچھ ؤٹِتھ پرٛٮ۪تھ کانٛہہ حُکم بس مان تس۔ سیٖنہٕ مٕژرِتھ أچھ ؤٹِتھ پرٛٮ۪تھ کانٛہہ حُکم بس مان تس۔ تارٕ توٚر دۄن عالمن سُے یُس ونٛدان زُو جان تس۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث جموں کشمیر، علماء کرام، ذمہ داران ادارہ ہذا، امام محترم، انتظامیہ مسجد ہذا، سامعین محترم و مکرم، ساری تعریف اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تعالیٰ ہن اکھ طویل مدت گزرنہٕ پتہٕ أکِس عظیم رشتس تحت یتھ مسجد شریفس اندر جمع سپدنُک توفیق کوٚر عنایت۔ بے شمار درود و سلام ٲسِن کائنات کِس رہبر اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ چھِ مسلمان مختلف لحظاتن اندر، مختلف مقاماتن پٮ۪ٹھ، مختلف تاریخن اندر جمع سپدان۔ أمۍ اللہ تعالیٰ ہن چھِ أسۍ امہِ خٲطرٕ مکلف ٹھہرٲومٕتۍ، کیازِ یِہوٚے چھُ سون پٲدٕ کرن وول۔ پٲدٕ کرنہٕ پتہٕ سٲنۍ ضروریات پوٗرٕ کرن وول، یِمن ضروریاتن متعلق مختلف وسائل آیتن تھاون وول، اور تۄہہِ تہٕ مےٚ حکم کرنہٕ آمُت، تُہۍ ٲسۍزیو یِمن وسٲیلن بروے کار أنِتھ پنُن دُنیا تہِ دِوان مستحکم پیش کٔرِتھ، مگر سۭتۍ سۭتۍ تھٲوزیو پنٕنۍ دینی ذمہٕ دٲری یاد۔ دُنیا آسُن، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ گۄناہ۔ دُنیا کماوُن، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ منع۔ مگر دُنیا بُزۍ گژھُن، دُنیا پرست بنُن، پنُن خالق مٔشراوُن، أمۍ سٕنٛدِ عبادت نِش منہ موڑُن، اتھ چھُ منع کرنہٕ آمُت۔ کیازِ أمۍ خالقنٕے چھُے ژےٚ یہِ دُنیا مسخر کوٚرمُت أکِس متعین، أکِس مقرر وقتس تام۔ یہِ خالق برحق چھُ اسہِ ونان، دپان، یہِ کینٛژھا ژےٚ میلان چھُے، یہِ چھُے نہٕ ژےٚ پنُن کمال، یہِ چھُے ژےٚ سورُے اللہ تعالیٰ سُنٛد فضل و احسان۔ کیازِ ییٚمہِ ساتہٕ سورہ نحل چھِ پران، آیت نمبر 53، رۄب چھُ فرماوان، "وما بكم من نعمة فمن الله"۔ بیٚیہِ یۄس تہِ نعمت ژٕ انسان چھُکھ لبان، حٲصِل کران، زٕہٕنۍ تہِ دِزِ نہٕ یہِ سونٛچ پیش کٔرِتھ، یہِ چھِ میٲنۍ تگدو، یہِ چھِ میٲنۍ تگن گری، یہِ چھُ میون پوٹینشل، یہِ چھِ میٲنۍ کیپیبلٹی، یہِ چھِ میٲنۍ صلٲحیت، یہِ چھِ میٲنۍ تگدو، یہِ چھِ میٲنۍ محنت۔ بلکہ ؤنۍ زِ ہمیشہِ، "وما بكم من نعمة فمن الله"۔ یۄس تہِ نعمت ژےٚ میلی، یہِ سورُے چھُے عطا کرن وول ذات ذوالجلال حضرت اللہ۔ یتھ ونن وٲلۍ چھُ ووٚنمُت، دوٚپُن، "حکمت سے ملا، حکمت سے ملا، نہ کد و کاوش سے ملا، جو کچھ بھی ملا، رب کی نوازش سے ملا۔" مگر سون کیا حال؟ انسانن ہُنٛد کیا حال؟ مولا دیتا ہے اپنی شان رزاقی سے، مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ یہِ چھُ فضل تہٕ کرم تھاوان شامل ذات ذوالجلال حضرت اللہ۔ مگر أزچہِ مجلس منٛز یتھ نعمتس متعلق کینٛہہ کلمات بیان کرو، سۄ چھِ نعمت عظیم۔ رب دپان، دنیٲیی نعمت تہِ چھِ میانے طرفہٕ، مگر یۄس مےٚ انسانیتس پٮ۪ٹھ عظیم نعمت کٔر، پننہِ طرفہٕ قرآن مقدس کہِ حوالہٕ بیان، سۄ چھِ سورہ آل عمران کِس 164مِس آیت کریمس اندر آمٕژ بیان کرنہٕ۔ عمومی طور چھِ یہِ تمام انسانیت خٲطرٕ، مگر مخاطب چھِ ٹھہراونہٕ آمٕتۍ تُہۍ تہٕ بہٕ۔ لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم۔ بتحقیق تھوو ربن احسان، بتحقیق کٔر ربن منت اسہِ ایماندارن پٮ۪ٹھ، مسلمانن پٮ۪ٹھ، اسلام زانن تہٕ اسلام مانن تہٕ اسلام عملاون والٮ۪ن پٮ۪ٹھ۔ اللہ تعالیٰ ہن سوٗز با ایمانن کُن یِوٕے اندر، انسانوٕے اندر اکھ سُہ رسول صلی اللہ علیہ وسلم، ییٚمۍ یِمن زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کٔر رہبری تہٕ رہنمٲیی۔ وۄنۍ چھنہٕ أمِس انسانس بیٚیہِ کٲنٛسہِ کُن نہ جُکنٕچ ضروٗرت، نہ گژھنٕچ ضروٗرت، نہ بیٚیہِ کٲنٛسہِ کُن وٕچھنٕچ ضروٗرت۔ کیازِ أمۍ سٕنٛدِ خٲطرٕ چھُ مکمل رہبر مبعوث کرنہٕ آمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ In all departments of human activities, Muhammad صلی اللہ علیہ وسلم is like a hero. زندگی ہٕنٛدٮ۪ن تمام شعبہ جاتن اندر اگر کانٛہہ نمائندہ حیثیت چھُ تھاوان، سُہ چھُ بس جناب نبی برحق صلی اللہ علیہ وسلم۔ رب چھُ فرماوان، یہِ چھُ انسانو اندر۔ گوٚبرۍ تھٲوزیو یاد، ژوڈرِ غیور مسلمان تھٲوزیو یاد، نہ اوس راتھ، نہ چھُ آز، نہ چھُ پگاہ مسلمانس اختلاف کرنُک اجازت، انتشار پھہلاونُک اجازت، أکِس اکھ سۭتۍ لڑٲے تہٕ جھگڑٕ کرنُک اجازت۔ نہ اوس راتھ، نہ چھُ آز، نہ چھُ پگاہ۔ شاید چھُ یہِ دور تقاضہٕ کران باقی ادوارن مقابل، یوٗتاہ آز أکِس مسلمانس متحد روزنٕچ ضرورت، شاید ہی تاریخ کے کسی دور میں اتنے متحد رہنے کی ضرورت آ پڑی تھی، جتنے آج مسلمان کو متحد رہنے کی ضرورت ہے۔ کیونکہ حالات کا تقاضا ہے، ایک طرف ڈونلڈ ٹرمپ الیکشن میں یہ بات عیاں کر رہا ہے، واضح کر رہا ہے، اگر مےٚ امریکہُک صدر بناون، بہٕ دِمہٕ نہٕ امریکہس اندر برقعس جاے، ریش زیٹھراونس جاے، مسلمانن جاے۔ بیٚیہِ طرفہٕ آسہِ ہندوستانس منٛز یہِ الیکشن مینیفیسٹو یِوان چلاونہٕ، اگر تُہۍ موجودٕ سرکارٕکۍ اتھٕ کٔرِو مضبوٗط، تیٚلہِ دِمو نہٕ أسۍ مسلمانن مایکن پٮ۪ٹھ بانگ تہٕ واز پرنُک اجازت۔ یتھ دورس منٛز کوٗتاہ چھُ مسلمانس متحد روزنٕچ ضروٗرت، کوٗتاہ چھُ اتحاد ہاونٕچ ضروٗرت۔ مسلمان چھُ معموٗلی چیٖز لبنہٕ پتہٕ أکِس اکھ حکمِ کفر دِنس پٮ۪ٹھ واتان، دپان یِم گٔے اہل الحدیث، یِم دپان بشر ٲسۍ، یِم دپان انسان چھُ محمد رسول اللہ۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، امہِ خٲطرٕ چھِ پرنٕچ ضروٗرت، امے خٲطرٕ چھِ یِمن ادارن ہُنٛد قیام عملہِ منٛز اوٚنمُت، تاکہِ یۄس مِس کیلکولیشن، تاکہِ یۄس مِس انڈرسٹینڈنگ، تاکہِ یۄس اگنورنس، تاکہِ یۄس جہالت چھِ پرٹیکولرلی مسلمانن منٛز نظرِ یِوان towards the religion, towards the Islam, towards the Muslim، یۄس أمِس نِش یہِ جہالت چھِ نظرِ یِوان، اتھ چھُنہٕ علاج۔ أکِس اکھ دِمو حکمِ کفر، أکِس اکھ بنو دشمن، أکِس اکھ پٮ۪ٹھ کرو لڑٲے تہٕ جھگڑٕ کرنُک ماحول قٲیِم کرنٕچ کوٗشِش۔ جمعیت اہل حدیثن چھُ ہمیشہِ یہِ قوم متحد تھوومُت اور متحد روزو انشاءاللہ۔ انشاءاللہ۔ مگر ضرورت چھِ، قرآن پرنٕچ چھِ ضرورت، قرآن ہیٚچھنٕچ چھِ ضرورت، حدیث پرنٕچ چھِ ضرورت، حدیث ہیٚچھنٕچ چھِ ضرورت۔ رب دپان، میون تۄہے منٛز تُہُنٛد رسول صلی اللہ علیہ وسلم، تِم چھِ بندہ، تِم چھِ بندہ۔ تیٚلے کٔر تِمو بندن رہبری۔ تِم چھِ انسان، تیٚلے کٔر تِمو انسانن رہبری۔ مگر سون چھُ ایمان، عبد چیزے عبدہ چیزے مگر او سراپا انتظار و منتظر۔ یِم چھِ تِم بندے خاص، سٲری پٔرِو صلی اللہ علیہ۔ یِم چھِ تِم رہبر کامل صلی اللہ علیہ وسلم، یِم چھِ تِم رہبر اعظم صلی اللہ علیہ وسلم۔ او سراپا انتظار و منتظر۔ رات تہِ اوس کائنات اتھ رہبری منتظر، از تہِ چھِ کائنات اتھ رہبری منتظر۔ از تہِ کائنات کِس دٔزمٕتِس باغس بہار، ییٚلہِ کائناتُک انسان بلا لحاظ مسلک و جماعت یہِ رہبری تہٕ رہنمٲیی تسلیم کرنہٕ خٲطرٕ گژھِ تیار، عملاونہٕ خٲطرٕ گژھِ تیار۔ دعویٰ چھُ سارنٕے ہُنٛد، اہل الحدیث، جماعت اسلامی، حنفی، شافعی، مالکی، حنبلی، یِم تہِ ناو۔ یِمن ناون پٮ۪ٹھ نہ چھُ اَسہِ بحث، نہ چھِ أسۍ یِمن ناون پٮ۪ٹھ اُمت تقسیٖم کرنہِ درٛامٕتۍ۔ أسۍ چھِنہٕ یِمن متعلق سوء ظن پھٔہلاونہِ درٛامٕتۍ۔ البتہ ہماری ایک گزارش ہے، البتہ ہماری ایک التماس ہے، اگر قومس اتحاد ہیٚکہِ گٔژھِتھ، نہ چھُ شافعی، نہ چھُ مالکی، نہ چھُ حنبلی، نہ چھُ چگڑالوی، نہ چھُ سہروردی، نہ چھُ اکھ نعرٕ تہٕ بیٛاکھ نعرٕ مُسلمانن متحد کرنہٕ خٲطرٕ کٲفی تہٕ شافی۔ اگر چھُ، سُہ چھُ از تہِ، ییٚلہِ قوم گژھِ تیار تتھ اسوہ کاملس پتہٕ پتہٕ پکنہٕ خٲطرٕ، یُس ربن کوٚر سانہِ خٲطرٕ بیان۔ اگر کانٛہہ انسان دپہِ، بہٕ مانن امام شافعی سٕنٛز راے رحمت اللہ علیہ، امام شافعی سُنٛد فتویٰ، کفرس واتیاس؟ کفر دی سا کانٛہہ؟ حکم کفر دی سا کانٛہہ؟ اگر کانٛہہ ونہِ امام مالک سُنٛد فتویٰ مانہٕ نہٕ بہٕ، کفرس ووتا؟ اگر کانٛہہ ونہِ امام احمد ابن حنبل سُنٛد فتویٰ مانہٕ نہٕ بہٕ، کفرس ووتاس؟ مگر اگر کانٛہہ انسان دپہِ بہٕ مانہٕ نہٕ حدیث رسول صلی اللہ علیہ وسلم، مسلمان روٗدا؟ تٔمۍ سُنٛد دعویٰ چھا ایکسپٹیبل، اپریشیبل؟ یہی جمعیت اہل حدیث کی مخلصانہ اور مؤدبانہ گزارش ہے، آؤ مل کے سب لوگ جو مختلف مقامات پر اس آیت کریمہ کا تذکرہ کر کے لوگوں کو شاید اس بات کا باور کر رہے ہیں کہ ہم قوم کو متحد کرنے نکلے ہیں۔ واعتصموا بحبل اللہ جمیعا۔ اگر اس آیت کریمہ کا پس منظر اور اس آیت کریمہ کا بغور مطالعہ کیا جائے تو آپ کو نظر آئے گا، اگر کوئی دعوت ہے مسلمانوں کو متحد کرنے کے لیے تو وہ الحمدللہ دعوت اہل الحدیث ہی ہے۔ کیوں؟ قرآن ثابت ہے، قرآن گواہ ہے۔ قرآن مجید چھُ اتھ آیت کریمہ منٛز ونان، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا۔ تُہۍ ٲسِو وٲتمٕتۍ نارِ جہنم کِس بٔٹھِس تام۔ امہِ نارِ جہنم کہِ بٹھِ نِش أنِہو تُہۍ واپس۔ کٔمۍ أنِوٕ واپس؟ امہِ نارِ جہنم کہِ بٹھِ نِش أنِوٕ تُہۍ واپس، ییٚلہِ ربن تۄہہِ اندر مبعوث فرموو جناب محمد رسول اللہ۔ پٔرِو برٛونٛہِم حصہٕ، شیوخ چھِ تشریف فرما۔ رب چھُ فرمان، "واذکروا نعمت اللہ علیکم اذ کنتم اعداء فالف بین قلوبکم فاصبحتم بنعمتہ اخوانا۔" بنی اسرائیلس تہِ گٔے یِہے باش۔ تِمو تہِ رٔٹ ریہن۔ أفتؤمنون ببعض الكتاب وتكفرون ببعض فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا۔ اسہِ تہِ پرِ ریہن۔ اسہِ ووٚن، "واعتصموا بحبل الله جميعا"۔ سٲری کٔرِو اللہ تعالیٰ سٕنٛدِ رَزِ مضبوٗطی سان تھپھ۔ مگر شاید ووٚنُے نہٕ مولویو، یہِ رۄبہٕ سٕنٛز رَز چھِ کیٛاہ؟ یہِ رۄبہٕ سٕنٛز رَز چھا اُمت کرہون ژورن حصن منٛز تقسیٖم؟ یہِ رۄبہٕ سٕنٛز رَز چھا اُمت کرہون مُختٔلِف فرقن اندر تقسیٖم؟ یہِ رَز چھِ کیٛاہ؟ تِم تہِ ٲسۍ پانہٕ ؤنۍ خوٗنٕکۍ پیاسا۔ تتہِ تہِ ٲس آپسی عداوت تہٕ دشمنی، مگر آپسی عداوت تہٕ دشمنی گٔے تبدیل آپسی بھائی چارس منٛز۔ رۄب چھُکھ فرماوان، "واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا۔" یاد کٔرِو سۄ نعمت یۄس تۄہہِ پٮ۪ٹھ رۄبن کٔر۔ ییٚلہِ اللہ تعالیٰ ہن تُہۍ یِم پانہٕ ؤنۍ دُشمن ٲسۍ، یِم بنٲے رب العالمیٖنن بٲے، یِم بنٲے رب العالمیٖنن محب، یِم بنٲے رب العالمیٖنن خٲر خواہ، یِم بنٲے رب العالمیٖنن اکھ، یِم بنٲے رب العالمیٖنن سیٖسہ پِلایی دیوار۔ از تہِ چھُ مُسلمانس وعدٕ، از تہِ ہیٚکہِ نہٕ ژےٚ غٲر پوٗرِتھ، از تہِ ہیٚکہِ نہٕ ژےٚ دُشمن سوار گٔژھِتھ، لیکن دُشمن چھُ سوار گژھان۔ أمۍ دوٚپ، "ڈِوایڈ اینڈ روٗل"، مُسلمان کٔرِہُکھ تقسیٖم، دوٚپُکھ، یُس یہِ چھُ، یہِ گوٚو وہٲبۍ، یہِ گوٚو نجدی، یہِ گوٚو غیر مقلد، ییٚمِس منٛز چھِ یہِ خٲمی، ییٚمِس منٛز چھِ یہِ خٲمی۔ مُسلمان تہِ چھُ تیُتھُے، دَپان أکِس جایہِ ووٚن مولوی صٲبن، دوٚپنکھ، یِم پٔتۍ کِنۍ چھِ آمیٖن کران، مےٚ چھُنہٕ تگان الحمد شریٖفٕے پرُن۔ یہِ ووٚن مولوی صٲبن۔ لُکو تہِ ییٚلہِ پوٚرمُتُے اوس نہٕ، سٲنۍ پٲٹھۍ ٲسۍ اَن پڑھ، لُکو تُجہِ کانٛگرِ تہٕ لایکھ یِمن اہل الحدیثن، یِم آمیٖن کرن وٲلۍ۔ ییٚلہِ کانٛگرِ لایہکھ، اَمہِ پتہٕ ووٚتھ یِمو کانٛگٕر رٹن والیو منٛز اکھ۔ دوٚپنکھ، "کتھا ونان، تۄہہِ تہِ لویوٕ اَسہِ۔ تۄہہِ تہِ لویوٕ اَسہِ، اَسہِ چھُنہٕ وۄنۍ تُہُنٛد ہتک کینٛہہ۔ مگر مےٚ ؤنۍ تو، گۄڈٕ چھا آمیٖن کرنہٕ یِوان کِنہٕ گۄڈٕ چھُ سورہ فاتحہ پرنہٕ یِوان؟" دوٚپنکھ، "مولوی صٲبن ہے تۄہہِ پیٖنٛٹِس پٮ۪ٹھ ٹرٕ ووٚنوٕ، تۄہہِ ہے کوٚروٕ أمۍ سٕنٛدِس ٹرس تہِ باضٲبطہٕ طور پنُن پان انرس منٛز پیش۔ اہنُو، گۄڈے چھُ الحمد شریف پرنہٕ یِوان، ادٕ چھُ آمیٖن۔ سانہِ آمیٖن کرنہٕ سۭتۍ کتہِ گٔیاو مولوی صٲبس الحمد شریف غلط؟ تۄہہِ نے سوٗنٛچوٕ یہِ؟ یِہوٚے باش گٔے اسہِ۔ اسہِ ووٚنُکھ، دوٚپُکھ، یِم چھِ درودس مُنکر۔ اسہِ پوٚرُے نہٕ۔ اما یِہوٚے جماعت منٛز چھِ سۄ، یِم ونان، یِہوٚے جماعت منٛز چھِ سۄ، یِم ونان سون منہج چھُ، اگر مسائلن ہُنٛد گیراو آسہِ، مسائل منٛگکھ رب العالمین سٕنٛدِ دربار، یِمن منٛگکھ اندٕ بوٚر حل۔ پروردگار دِیِن سانہِ وِرگن عنایت۔ آمین۔ اہل حدیث سُنٛد منہج چھُ، اگر ژٕ سلام پھِرنہٕ پتہٕ انفرادی طور 10 منٹن پنٕنۍ مسائل چھُکھ تراوان رب العالمین سٕنٛدِ دربار، 10 منٹن چھُکھ درود سوزان بر ذات مقدس جناب محمد رسول اللہ، 10 منٹن چھُکھ باقی مسنون کلمات پران۔ اہل حدیث سُنٛد منہج چھُ، یِمن 10 منٹن ژٕ پنٕنۍ مسائل چھُکھ اللہ تعالیٰ سٕنٛدِ دربارٕ تراوان، اگر یِمن 10 منٹن تہِ درودٕے سوزکھ، نہ منٛگنے کرِ حاجت روٲیی پروردگار۔ چھُ اہل حدیث سُنٛد منہج، چھُ اہل حدیث سٕنٛز دعوت، یہِ چھِ اہل حدیث سٕنٛز فکر، یہِ چھِ اہل حدیث سُنٛد طور و طریٖق۔ از مسلمان متحد کرنہٕ خٲطرٕ کُس نسخہٕ چھُ؟ نسخۂ کیمیا۔ ییٚمۍ نسخن تِم رلٲوۍ، یِمن متعلق حالی چھُ ونان، کہیں تھا گھوڑا بڑھانے پہ جھگڑا، کہیں تھا گھوڑا بڑھانے پہ جھگڑا، کہیں تھا پانی پلانے پہ جھگڑا۔ یوں ہی روز ہوتی تھی تکرار ان میں، یوں ہی روز ہوتی تھی تکرار ان میں، یوں ہی روز چلتی تھی تلوار ان میں۔ اگر کٲنٛسہِ ہُنٛد گُر چیٚیہِ ہا گۄڈٕ ترٛیش، اگر کٲنٛسہِ ہُنٛد اوٗنٹ گژھِ ہے برٛونٛہہ پہم، بیٚیِس قبیٖلس اوس نہٕ برداش گژھان۔ یِم ٲسۍ پانہٕ ؤنۍ لڑٲے کران، ہتہٕ بٔدۍ انسان ٲسۍ واتان قتلس تام۔ مگر یِم بنے پانہٕ ؤنۍ، واذكروا نعمة الله عليكم إذ كنتم وكنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا۔ تُہنٛز دُشمنی گٔے دوٗر، تُہۍ بنیوٕ پانہٕ ؤنۍ بٲے، تُہۍ بنیوٕ پانہٕ ؤنۍ بیخا، تُہۍ بنیوٕ پانہٕ ؤنۍ خٲر خواہ، تُہۍ بنیوٕ پانہٕ ؤنۍ أکِس اکھ پردٕ پوشی کرن وٲلۍ، تُہۍ بنیوٕ پانہٕ ؤنۍ ويؤثرون على أنفسهم ولو كان بهم خصاصة، تُہۍ بنیوٕ پنُن پان فاقہٕ تھاون وٲلۍ، پننِس ہمسایس کھیاون تہٕ چاوناون وٲلۍ، تُہۍ بنیوٕ پانہٕ پننِس بدنس منٛز لباس نٮ۪بر کڑن وٲلۍ، پننِس بٲیِس یہِ لباس دِنہٕ وٲلۍ، تُہۍ بنیوٕ أکِس اکھ سٕنٛدۍ خٲر خواہ تہٕ بیخا۔ مگر کر ییٚلہِ یِمو پتہٕ پتہٕ پکنُک عملی نموٗنہٕ کوٚر پیش پیغام محمد رسول اللہ صلی اللہ علیہ۔ از تہِ بنہِ مسلمان اکھ، ییٚلہِ از تہِ آسہِ پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار۔ چھا؟ دعویٰ چھُ سارنٕے، دعویٰ چھُ سارنٕے۔ أکِس اکھ چھِ ڈِفیٖٹ دِنٕچ کوٗشِش کران، دپان، بٕے چھُس اوبیڈنٹ، بٕے چھُس فالوور، بٕے چھُس وفادار، بٕے چھُس سرنڈر کران، بٕے چھُس محب، بٕے چھُس پتہٕ پتہٕ پکن وول۔ ؤلِو سام ہٮ۪مو، ؤلِو احتساب کرو پننِس پانس، کُس چھُ پکن وول؟ لڑایہِ بغٲر، جھگڑٕ بغٲر یورٕ گٔژھِتھ کھوٗلِو تُہۍ سُننِ دارمیُک مقدمہ، سُننِ دارمیُک پتہٕ پٔرِو۔ مجلس مجلس اندر چھُ نمایندٕ ٲسِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمر صٲب تہِ، ابا بکر صٲب تہِ رضی اللہ تعالیٰ۔ عمر صٲبن اوٚن ورقہ۔ عمر صٲب چھُ ورق ہٮ۪تھ پکان۔ یہِ چھُ ورقس پٮ۪ٹھ کینٛہہ تام پرنٕچ کوٗشِش کران، ہیٚچھنٕچ کوٗشِش کران۔ نظر پیٚیہِ محمد رسول اللہ۔ رویہِ مبارک وٕچھ، شکلہِ مبارک گٔے غضبناک، ناراضگی ہٕنٛدۍ آثار گٔے نمودار۔ رویہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ پتہٕ پتہٕ پکُن کیٛاہ گوٚو۔ ابا بکر صدیقن ژوٗن رضی اللہ تعالیٰ۔ ابا بکر صدیق گوٚو عمر صٲبس کُن مخاطب، دوٚپنس، ثکلتک امک یا عمر، رووکھا اے عمر پننہِ ماجہِ؟ ما تریٰ فی وجہ رسول اللہ۔ اے عمر، چھُکھ نہ وٕچھان رویہِ مبارکس کُن جناب محمد رسول اللہ؟ چانہِ عملہِ سۭتۍ، چانہِ حرکت سۭتۍ گوٚو ناراض محمد رسول اللہ۔ گوٚبرو، توجہ تھٲوزیو مےٚ کُن۔ ییٚلہِ عمر صٲبن یہِ بوٗز، دوٚپُن، اعوذ باللہ من غضبہ وغضب رسولہ۔ پناہ چھُس منگان ربس، ژٕ گٔژھزٮ۪م نہٕ ناراض، ناراض گوٚژھُم نہٕ گژھُن محمد رسول اللہ۔ عمر صٲبن پوٚر، رضیت باللہ ربا وبالاسلام دینا وبمحمد نبیا۔ عمر صٲب چھُ پران، ایکسپلینیشن جواب دِوان، خاموش۔ رضیت باللہ ربا وبالاسلام وبمحمد نبیا۔ اسہِ تہِ چھُ وننہٕ آمُت، ابن ماجہ کہِ حوالہٕ۔ تُہۍ تہِ پٔرۍزیو یِم کلمات، صُبحن فجرٕ پتہٕ ترٛیٚیہِ لٹہِ، شامن مغرب پتہٕ۔ کتھ کتھ چیٖزس کرو تصحیح کرنٕچ کوٗشش؟ اکھ الزامہ چھُ اسہِ پٮ۪ٹھ، یِم چھِنہٕ ذِکرٕے کران۔ اکھ الزامہ چھُ یہِ تہِ، دپان یِم چھِنہٕ ذِکرٕے کران۔ کاش أمۍ میٲنۍ مولوی صٲبن تہٕ أمۍ میٲنۍ بٲے، مسلمان بٲے آسہِ ہے قرآن مجیدُک اصوٗل اپنومُت، ان جاءکم فاسق بنبإ فتبینوا۔ ییٚلہِ فٲسقی کٲنٛسہِ متعلق کانٛہہ اطلاع ہٮ۪تھ، کانٛہہ کتھ ہٮ۪تھ، گۄڈٕ کٔرۍ زِ تحقیق، ہنٛگہٕ منٛگہٕ لگٲے زِ نہٕ الزام، ژٕ وٕچھ زِ یِم چھا پزے ذِکرِ انکار کرن وٲلۍ کِنہٕ یِم چھِ دپان ذِکر کرن وول زندٕ، ذِکر نہ کرن وول مردٕ۔ البتہ چھُ سون اکوے التماس تہٕ گُزٲرِش آسان عوام الناسس، ذِکر کرو تِتھے پٲٹھۍ یِتھ پٲٹھۍ ذِکر ہیٚچھنٲے جناب محمد رسول اللہ۔ ہے گوٚبرو، عزیزو، شفیقو، ییٚلہِ تُہۍ ابو داؤد شریف کھوٗلِو، تتہِ ہسا چھُ ہٲیِتھ، تحریمها بالتکبیر، تحلیلها بالتسلیم۔ اجتماعیت چھُ شروع گژھان نمازِ ہٕنٛز، ییٚلہِ امام چھُ کران اللہ اکبر۔ یہِ چھُ اجتماعیتُک درس۔ امہِ پتہٕ چھُ سورُے دُنیٲیی کٲم، سورُے کھیوٚن چیوٚن، اورٕ یورٕ وٕچھُن، کھووُر دٔچھُن، ہیوٚر کُن۔ یہِ چھُ تُہنٛدِ خٲطرٕ حرام، یہِ چھُ نمازین ہٕنٛدِ خٲطرٕ حرام۔ مگر یہِ اجتماعیت چھِ اختتامس واتان، امہِ نمازِ ہٕنٛز اجتماعیت چھِ اختتامس واتان، ییٚلہِ امام چھُ کران السلام علیکم ورحمۃ اللہ، السلام علیکم۔ یہِ اجتماعیت چھنہٕ دعا سۭتۍ اختتامس واتان۔ سلام پھر، ذکر کرو، کرنی چاہیے۔ ان نوجوانوں سے میری ادباً گزارش ہے جو سلام پھیر کے فوراً مسجد سے باہر نکلتے ہیں، لوگوں کو اپنے خلاف طنز اور استہزا کرنے کا موقع فراہم کرتے ہیں۔ ان نوجوانوں سے میری گزارش ہے، سلام پھیرنے کے بعد 10 منٹ، 5 منٹ، 15 منٹ، جتنا ممکن ہو اتنا مسجد شریفس اندر گزارُن، مسنون کلمات وردِ زبان انٕنۍ، لُکن نہٕ موقعہٕ کتھ کرنس دیُن کینٛہہ۔ أسۍ چھِ ونان، ذکر کٔرِو، تۄہہِ کُس چھُ ذکرِ نِش رُکاوان؟ البتہ چھِ أسۍ ونان، ذکرِ ہُنٛد رہبر تہِ چھُ جناب نبی برحق صلی اللہ علیہ وسلم۔ عمر صٲب چھُ پران، رضیت باللہ ربا وبالاسلام دینا وبمحمد نبیا صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ یہِ بوزنہٕ پتہٕ تہِ، مگر امہِ پتہٕ تہِ چھِ ژےٚ تہٕ مےٚ درس دِوان۔ والذی نفسی بیدہ لو کان موسیٰ حیا لما وسعہ الا اتباعی۔ عمر صٲب، چانہِ وساطت چھُس بہٕ پننِس اُمتس یہِ پیغام بوزناوان۔ قسم چھُم تٔمِس ذاتِ مبارکس سُنٛد، ییٚمہِ سٕنٛدِس دستِ مبارکس منٛز میون جانِ مبارک۔ اگر موسیٰ صٲب زندہ آسہِ ہے، اگر موسیٰ صٲب، گوٚبرو سمجھو، اگر موسیٰ صٲب کیٛاہ آسہِ ہے؟ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، تِم چھِنہٕ زندٕ۔ اگر بہٕ تہِ وَنہٕ تِم چھِنہٕ زندٕ، بہٕ چھُسا بد اعتقاد کِنہٕ اعتقاد وولُے چھُس؟ اعتقاد وولُے چھُس حض؟ پیغمبر صلی اللہ علیہ وسلم چھُ وارٕ فرماوان، لو کان موسیٰ حیا، ہرگاہ موسیٰ صٲب کیٛاہ آسہِ ہے؟ أسۍ تہِ چھِ وَنان تِمو لوٚب موت۔ أسۍ تہِ چھِ وَنان موتس سۭتۍ پیوٚو ملاقات کرُن انبیاء کرامن۔ ہاں، سون تہِ چھُ یہِ منہج، جسمانِ مبارک چھِ زمینس پٮ۪ٹھ حرام۔ انبیاء کرامن ہٕنٛدٮ۪ن جسمانِ مبارکن ہیٚکہِ نہٕ زمین گزن واتنٲوِتھ، مگر امیُک مطلب چھُنہٕ سُہ عالم چھُ الگ، یہِ عالم چھُ الگ۔ تمچہِ زندگی تہٕ یتھ زندگی ہیٚکہِ نہٕ قیاس گٔژھِتھ کینٛہہ۔ انتقال چھُ کوٚرمُت پیغمبر کریم صلی اللہ علیہ۔ ہرگاہ موسیٰ صٲب زندہ آسہِ ہے، تٔمِس تہِ اوس نہٕ چارے، تٔمِس اوس پتہٕ پتہٕ پکُن، تٔمِس اوس پتہٕ پتہٕ پکُن، تٔمِس اوس پتہٕ پتہٕ پکُن۔ جناب نبی برحق، یہِ گوٚو موسیٰ علیہ الصلوۃ والسلام۔ یُتُے یوت نہٕ کینٛہہ، وننہٕ آو، لو بدا لکم موسیٰ، ہرگاہ وٕنکیٚنس موسیٰ صٲب تہِ آسہِ ہے، تُہۍ کٔرِو موسیٰ صٲب سٕنٛز اتباع۔ لضللتم عن سواء السبیل۔ موسیٰ صٲبس پتہٕ پتہٕ پکن وول تہِ دیُت گمراہ قرار جناب نبی برحق۔ یُس وۄنۍ ونہِ یورٕ دپہوس قال رسول اللہ، دپہِ ہۄچھ کرالن چھُ ووٚنمُت یہِ، دپہِ احد زرگرن چھُ ووٚنمُت یہِ، دپہِ شمش فقیرن چھُ ووٚنمُت یہِ، یا دپہِ فلٲنۍ عٲلمن چھُ ووٚنمُت یہِ، فستٲنۍ عٲلمن چھُ ووٚنمُت یہِ، قال فلان، قال فلان، قال فلان۔ اہن حض، حدیث مبارک چھُ رفع الیدین حض کوٚرمُت بخاری شریف کہِ حوالہٕ، مسلم شریف کہِ حوالہٕ، ابو داؤد شریف کہِ حوالہٕ۔ اہن حض، ولا الضالین، پتہٕ چھُکھ آمین کوٚرمُت۔ ییٚلہِ یہِ بخاری شریفس اندر، مسلم شریفس اندر صحیح احادیثو سۭتۍ ثٲبت، تیٚلہِ کیٛازِ چھُ گامن منٛز دولہٕ وٕچھان آمین کرن وٲلِس؟ تیٚلہِ کیٛازِ چھُکھ رفع الیدین کرن وٲلِس دولہٕ وٕچھان؟ وجہ کیٛاہ؟ یہِ چھا اتحادٕچ دعوت؟ آمین کرن وٲلۍ کٔڑِو پننیو مسجدو منٛز نٮ۪بر۔ رفع الیدین کرن وٲلِس وٕچھِو گامس منٛز دولہ۔ امہِ سۭتۍ گژھِ اتحاد؟ امہِ سۭتۍ گژھِ حض اتحاد؟ تۄہہِ چھا زانٛہہ جمعیت اہل حدیث جموں کشمیرٕچ کانٛہہ مسجد وٕچھمٕژ؟ ژوڈرِ بنے راتھ مسجد، یِمو محنت کٔر، پروردگار بنٲونکھ توشے آخرت۔ آمین۔ جمعیت اہل حدیث جموں کشمیر چھُ وجودس اندر آمٕژ۔ امیُک گۄڈنیُک آیین چھُ بنیومُت 1919 اندر، 1919 اندر چھُ گۄڈنیُک آیین بنیومُت۔ یِم ژےٚ کھوژناوان چھی، تِم چھِ آمٕتۍ واریاہ پتہٕ وجودس اندر۔ تنظیمی شکل چھِ سٲنۍ لٔجمٕژ۔ یپٲرۍ کیٛاہ چھُ وننہٕ یِوان؟ واعتصموا بحبل اللہ، واعتصموا بحبل اللہ جمیعا، واعتصموا بحبل اللہ جمیعا۔ یہِ کَمہِ سۭتۍ گژھِ؟ ارے بھائی، جب حدیث ہو، ارے بھائی، جب قرآن کی آیت کریمہ کا حوالہ ہو، ارے بھائی، ییٚلہِ صحابن ہٕنٛز سیرت پرو، تِم کِتھ پٲٹھۍ گٔے متحد، کامیاب تہٕ کامران؟ کِتھ پٲٹھۍ گٔے؟ نماز پرناوان محمد رسول اللہ۔ ابو داؤد، کتاب الصلاۃ، ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی، نماز پرناوان محمد رسول اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھُ نعلانِ مبارک ہٮ۪تھ پرناوان نماز، نعلانِ مبارک ہٮ۪تھ پرناوان نماز۔ لٲجِکھ، تکبیر تحریمہ کوٚرُکھ، نماز گٔے شروع۔ دورانِ نماز کوٚڑ پنُن کھۄربانہِ مبارک نٮ۪بر رسول اللہ۔ یہِ کھۄربانہِ مبارک تھوو کھوورِ طرفہٕ پیغمبر کریم صلی اللہ علیہ وسلم۔ صحابہ صٲبو تہِ کٔرۍ پنٕنۍ نالان نٮ۪بر۔ صحابہ صٲبو تہِ کٔرۍ پنٕنۍ نالان نٮ۪بر۔ فلما قضى رسول الله صلى الله عليه وسلم صلاته، ییٚلہِ نماز کٔر اختتام، جناب نبی برحق صلی اللہ علیہ وسلم سلام پھِرکھ، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ سلام پھِرنہٕ پتہٕ اوس معمول، رویہِ مبارک ٲس کران مقتدین کُن، منٛزٕ دٔچھِنۍ کُن پھیٖرِتھ، منٛزٕ کھووُر کُن پھیٖرِتھ۔ ییٚلہِ رویہِ مبارک کوٚرُکھ مقتدین کُن، مصلینن کُن، وننہِ لٔگِکھ، ما حملكم على ما فعلتم إلقاء نعالكم؟ تُہۍ کٔمۍ چیٖزن کٔرِو تیار پنٕنۍ کھۄربان نمازِ دورانٕے نٮ۪بر کڑنہٕ خٲطرٕ؟ تُہۍ کٔمۍ چیٖزن کٔرِو تیار؟ پیغمبر کریم صلی اللہ علیہ وسلم چھِ پرژھان یِمن، تُہۍ کیازِ کٔرِو پنٕنۍ کھۄربان نٮ۪بر؟ عرض آو کرنہٕ، اسہِ وٕچھوٕ تُہۍ کھۄربانہِ مبارک پنُن نٮ۪بر کڑان، اوے کٔڑ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ فرمووُکھ، أتاني جبريل، اے میانہِ یارو، مےٚ آو جبریل علیہ الصلوۃ والسلام۔ دوٚپُن، کھۄربانہِ مبارکن اندر چھُ تکلیف دہ چیٖز۔ کھۄربانہِ مبارکن اندر چھُ تکلیف دہ چیٖز۔ أکِس روایتس اندر گندگی، بیٚیِس روایتس اندر بیٚیہِ کانٛہہ تکلیف دہ چیٖز۔ یہِ کٔڑِو نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ آیو جبریل ششتھ، مگر اسہِ وٕچھوٕ تُہۍ نٮ۪بر کڑان۔ اسہِ اوس نہٕ ایمانُک تقاضہٕ ییٚلہِ کھۄربانہِ مبارک نٮ۪بر کڑِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقتدی تھاین پنٕنۍ کھۄربان لٲگِتھ یا رسول اللہ صلی اللہ علیہ۔ سیرت مبارکُک تقاضہٕ، مسلمان سٕنٛدِ متحد گژھنُک نسخہٕ، مسلمان سٕنٛدِ یکجُٹ گژھنُک نسخہٕ۔ سارنٕے جماعتن پنُن پنُن ناو مبارک۔ اہل الحدیث کسی کو تنقید اور تحقیر کرنے کے لیے میدان میں نہیں اترا ہے۔ أسۍ چھِ تمام انسانیتٕکۍ بِہی خواہ عمومی طور، مسلمانن ہٕنٛدۍ خصوصی طور۔ اَسہِ چھِ پنٕنۍ ذمہٕ دار ونان، تُہۍ ٲسۍزیو برداشت کران۔ پننٮ۪ن گامن اندر، قصبن اندر، محلن اندر، ییٚمہِ ساتہٕ تۄہہِ لُکھ آسن مختلف چیٖزن ہُنٛد شکار کران، أسۍ چھِ کوٗشش کران، یہِ گام، یہِ قصبہٕ، یہِ محلہٕ، یہِ گوٚژھ سانہِ ذٔریعہٕ روزُن ہمیشہِ پانہٕ ؤنۍ یکجُٹ۔ أسۍ چھِنہٕ قطعاً تہِ یہِ برداشت کران۔ سون نوجوان بنہِ بستی اندر کٲنٛسہِ انسانس دل آزردگی ہُنٛد بٲعث۔ أسۍ چھِ پننٮ۪ن نوجوانن ہمیشہِ ونان، ییٚتہِ تُہۍ وُنہِ وٕچھوٕ امر بالمعروف تہٕ نہی عن المنکر، تتہِ بوٗزوٕ تۄہہِ اخلاقس متعلق۔ سون منہج تہٕ سون عقیدٕ ہیٚکہِ نہٕ توٚتام برٛونٛہہ پٔکِتھ، یوٚتام نہٕ سون نوجوان آسہِ اعلیٰ اخلاقُک مٲلِک۔ اعلیٰ اخلاقُک مٲلِک۔ مگر امیُک مطلب گوٚو نہٕ سنت مبارک تھاوو أسۍ پننہِ زندگی اندر بالایہِ طاق۔ کانٛہہ دپہِ، مےٚ چھِ اتھ سلسلس اندر چون زیوٗٹھ ریش، امہِ سۭتۍ چھُنہٕ مےٚ دل من پژان کینٛہہ۔ چون زیوٗٹھ ریش تھاونہٕ سۭتۍ، چون گۄڈو ہیوٚر یزار تھاونہٕ سۭتۍ، چون مسجد منٛز اژنہٕ سۭتۍ، زٕ رکعت نماز ادا کرنہٕ سۭتۍ، چون صبحن پتہٕ فجر نمازِ ہٕنٛدۍ زٕ رکعت سنت ادا کرنہٕ پتہٕ دٔچھُن کُن ہنا ڈاپھ تراوُن، یہِ چھُنہٕ مےٚ برداشت گژھان، یہِ کیٛاہ دیٖنا چھُ؟ امیُک مطلب گوٚو نہٕ یِمو سنتو نِش اہل الحدیث منہ موڑن وول۔ اہل الحدیث چھُ ٹوٹھ عملن جناب نبی برحق صلی اللہ علیہ وسلم۔ وننہٕ تہِ آو، فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون۔ دوا چھُ سارنٕے أچھِ ٹوٹھ جناب محمد رسول اللہ۔ سورہ اعرافس منٛز آو نسخہٕ بیان کرنہٕ، کٔمۍ سُنٛد دعویٰ چھُ پوٚز۔ فالذین آمنوا بہ، یِمو أمِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان، تِم کیٛاہ چھِ کران امہِ پتہٕ، ایمان اننہٕ پتہٕ؟ وعزروہ ونصروہ، تِم چھِ حمایتی بنان، تِم چھِ حمایتی بنان، تِم چھِ مدد کرن وٲلۍ بنان اتھ مشنس، اتھ مشنس۔ تِم کیٛاہ چھِ کران؟ واتبعوا النور الذی انزل معہ، تِم چھِ اتباع کران تمہِ نوٗرٕچ یہِ نٲزِل آو کرنہٕ جناب نبی برحق صلی اللہ علیہ۔ واولئک هم المفلحون، یِہے جماعت چھِ کامیاب تہٕ یِم مدد تہِ کران، یِم اتباع تہِ کران۔ وقت گوٚو ژیر، 4:15 اوس دِگر، مےٚ نی کینٛہہ منٹ علاوٕ، مگر وعدٕ کوٚر رۄبِ کائناتن پننٮ۪ن با ایمان بندن سۭتۍ، پننٮ۪ن با ایمان۔ ییٚلہِ تُہۍ میٲنِس دیٖنس بٔنِو معاون و مددگار، یتھ مسجد شریفس منٛز چھِ تِم تشریف فرما۔ اکوے وۄنۍ دپہِ یہِ وۄستادن 6 رٮ۪تن لگہِ، تہِ گوٚو مےٚ۔ اگر یژھِ، یُتھ چھُس اللہ تعالیٰ ہن دیُتمُت، مےٚ چھِ تِم ذہنس اندر چشمن برونٛہہ کنہِ۔ دپہِ وۄستاد چھُ ژور اتہِ، یہِ وۄستادن 6 رٮ۪تن خرچہٕ گژھِ، تہِ گوٚو میانہِ چندٕ۔ یہِ دوٚیمِس پورس سیٖمٹ لگہِ، سیرِ لگہِ تہٕ شِشتٕر لگہِ، سُہ گوٚو میانہِ چندٕ۔ تِم چھِ اللہ تعالیٰ ہن افراد دِتمٕتۍ۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یہِ آلو چھُ یِوان کرنہٕ، دۄیہِ قٕسمٕکۍ لُکھ چھِ آسان۔ اکھ قٕسم کوٚرُکھ بیان، زنجیٖر چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس جسمس سۭتۍ جکڑِتھ، مگر ییٚلہِ سخیس چھُ آلو یِوان کرنہٕ، یِم زنجیٖر چھِ جسمہٕ پٮ۪ٹھ تھوٚد وۄتھان، أمۍ سٕنٛدۍ اَتھٕ چھِ دراز گژھان، أمۍ سُنٛد جسم چھُ زنجیٖرو نِش الگ گژھان، اور یہِ چھُ پنُن پان لبان وسعت قلبی اندر۔ امہِ پتہٕ چھُ یہِ اللہ تعالیٰ سٕنٛدِس دیٖنس پننہِ وسعت مطابق مدد کران۔ بیٛاکھ جسم چھُ، اتھ تہِ چھِ زنجیٖر، ییٚلہِ آلو چھُ گژھان، یِم زنجیٖر چھِ ٹایٹ گژھان، مضبوٗط گژھان، أمۍ سٕنٛدۍ اَتھٕ چھِنہٕ یَلہٕ گژھان۔ مگر تتھ فرموو رۄبن، ویل لکل ہمزۃ، وٲل دٔپِتھ گوٚو افسوٗس، وٲل دٔپِتھ گٔے جہنمٕچ وادی، وٲل ٲسِن تِمن یِم کٲنٛسہِ ہٕنٛدۍ عٲب ٹٹولن، بیٚیہِ غیٖبت کران۔ بیٚیہِ کیٛاہ چھُ تِمن بیٛاکھ خٲمی؟ الذی جمع مالا وعددہ۔ یِم لُکھ مال جمع کران مگر کران گٔنٛزرٲیِتھ۔ ہتس گوٚژھ نہٕ 10 وۄتھنہِ، ساسس گوٚژھ نہٕ 100 وۄتھُن، لچھس گوٚژھ نہٕ 1000 وۄتھُن۔ الذی جمع مالا وعددہ یحسب ان مالہ، خیال پننہِ جایہِ، یہِ مال روزِ مےٚ ہمیشہِ سۭتۍ، مگر یاد تھٲوزیو میانیو گوٚبرو، آسوٗدٕ حالو، یِم مختلف علاقن ہٕنٛدۍ روزن وٲلۍ، پننہِ پننہِ جایہِ مال و دولتٕکۍ انبار تھاون وٲلۍ۔ رۄب فرمان، أمِس چھُ خیال، یحسب ان مالہ اخلدہ، کلا لینبذن فی الحطمہ، ہرگز نہٕ، عنقریب گژھِ یُتھ انسان حطمہس اندر دۄکھ۔ وما ادراک ما الحطمہ، رۄب فرماوان، تۄہہِ کیٛاہ پتہ یہِ حطمہ کیٛاہ؟ نار اللہ الموقدہ، یہِ چھُ زالنہٕ آمُت نار از طرفِ حضرت اللہ۔ یہِ نار کیُتھ خطرناک، التی تطلع علی الافئدہ۔ یہِ نار کرِ نہٕ جسمسٕے یوت اثر انداز، یہِ نار چھُ تیُتھ خطرناک یُس دلن تہِ کرِ اثر انداز، یا رسول اللہ۔ دلن تام واتہِ یہِ نار، مگر وجہ آسہِ الذی جمع مالا، الذی جمع مالا وعددہ۔ أمۍ انسانن آسہِ مال تھوٚومُت جمع، گٔنٛزرٲیِتھ۔ یپٲرۍ ٲسۍ آلو کرن وٲلۍ۔ امتس آو وننہٕ، اتقوا النار، نارِ جہنم نِش بچو۔ اگر نہٕ اکھ کھٔزٕر خرچاونُک طاقت، ولو بشق تمرہ، اوڑے اوڑے کھٔزٕر خرچٲیِو۔ ییٚلہِ حلالُک اکھ کھٔزٕر خرچایکھ، یہِ آسہِ اختتٲمی کتھ۔ ییٚلہِ حلالُک اکھ کھٔزٕر خرچاوکھ، فرمو رسول اللہ صلی اللہ علیہ وسلم، اتھ حلال کِس أکِس کھٔزرس چھُ چٲنِس پننِس دستِ مبارکس منٛز رٹان پروردگار۔ کُس رٹان؟ دپان تِتھے پٲٹھۍ چھُ اتھ حلال کِس کھٔزرس رچھان پروردگار۔ یِتھ پٲٹھۍ ژٕ وۄژھ چھِ ہن رچھان، سُہ چھُ بنان بوٚڑ داند۔ یہِ چون کھٔزٕر بنہِ اللہ تعالیٰ سٕنٛدِس دستِ مبارکس منٛز رٹنہٕ پتہٕ أکِس پہاڑس برابر۔ کتھ برابر؟ أکِس پہاڑس برابر۔ گٔژھِو مسلمان امہِ خٲطرٕ تیار۔ کھڑا اگر گژھِ کانٛہہ دپہِ میون گوٚو یہِ، یہِ چھُ اجازت۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، اگر سبقت کرِ کانٛہہ دپہِ میون گوٚو یہِ، پتہٕ وۄتھن 10 نفر تھوٚد۔ بہٕ ووٚتھُس راتھ جامع اہل حدیث شیر باغس منٛز، ییٚتہِ تہِ ما آسہِ ہے کانٛہہ جمعہ پرنہِ۔ مےٚ دوٚپمکھ، اسہِ چھُ ادارٕ چلان، مدرسہ للبنات، تتھ چھِ أکِس رٮ۪تس 80,000 رۄپیہِ خرچہٕ۔ کوٗتاہ حظ؟ 80,000 رۄپیہِ خرچہٕ۔ دۄن مجلسن اندر، أکِس مجلس منٛز گٔے 52 نفر کھڑا، بیٚیِس مجلس اندر گٔے 41 نفر کھڑا۔ بہٕ تھاو 41 یُکُن، 52 گژھن آز ییٚتہِ کھڑا۔ گٔژھوا؟ 5,000 رۄپیہِ۔ 5,000 رۄپیہِ۔ مسجد شریف ادارٕ نصب کرہوس، نصب کرہوس۔ مسجد تہِ چھُ تُہنٛزٕے، ادارٕ تہِ چھُ تُہنٛدُے۔ ییٚلہِ مولوی صٲب تۄہہِ ونِوٕ، یہِ چھُ میون، تیٚلہِ لٲرۍزِہوس باضٲبطہٕ طور لوٗر ہٮ۪تھ۔ یہِ چھُ تُہنٛدُے۔ یہِ چھُ ہمیشہِ تُہنٛدُے۔ جمعیت اہل حدیث جموں کشمیر چھُس نگرٲنی کران۔ جمعیت اہل حدیث جموں کشمیر چھُس پروٹیکشن دِوان، رۄب سٕنٛدِ پروٹیکشن پتہٕ۔ کیازِ؟ حالات چھو تۄہہِ پتہ۔ ہے، یِم کیازِ دپان مسجد شریف کٔرِو جمعیت اہل حدیث جموں کشمیر کِس وقفِ تنظیمس سۭتۍ؟ بایا، حالات چھِ تِم، حالات چھِ تِم، اگر نہٕ چٲنۍ مسجد وقفِ تنظیمس سۭتۍ آسہِ، ممکن چھُ چٲنۍ مسجد روزِ نہٕ چٲنۍ، چٲنۍ مسجد روزِ نہٕ چٲنۍ۔ یہِ چھُ اسلافو سونٛچہِ بِچارٕ سان کوٚرمُت۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یتھ مجلس اندر یِم تہِ آسوٗدٕ حال انسان چھِ، تِم کرن أزۍ پننہِ جایہِ ارادٕ، دپن، أسۍ چھِ دۄشوٕنی یِمن مرکزن تعاوُن کرن وٲلۍ۔ أزۍ کرن نیت، أزۍ کرن نیت، اور نیت کرنہٕ پتہٕ دِن عملی طور پنُن پان پیش کٔرِتھ۔ یُس اتھ منٛز سبقت کرِ، اللہ تعالیٰ لیکھِ تٔمِس توشے آخرت صدقے جاریہ۔ مسجد ہٕنٛدِس حقس اندر چھُ 4,000 رۄپیہِ اکھ صاحب سوزان۔ پروردگارا، أمۍ سُنٛد نذرانہٕ کر قبول۔ پروردگارا، أمۍ سٕنٛدِس جٲیِز دولتس کر برکت۔ پروردگارا، بیمار چھُ اورٕ آمٕتۍ، شفایہِ کامل کرُکھ، شفایہِ عاجل کرُکھ۔ پروردگارا، سارنٕے تنگ دستن کاس تنگ دستی، لاچارن کاس لاچٲری، بے بسن کاس بے بسی۔ پروردگارا، یہِ مسجد شریف آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، باقی مساجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یتھ ادارس لول برن والٮ۪ن کر دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ یِم اتہِ اساتذہ کرام پنٕنۍ انتہٲئی محنت شاقہ کٔرِتھ مسلمان نوجوانن مستفید مستفیض فرماوان، پروردگارا، تِہنٛزِ عمرِ کر برکت، تِہنٛدِس عیالس کر یٲری، تِہنٛدِس زیننس کر برکت، تِہنٛدِس میننس کر برکت، تِہنٛدِس علمس کر برکت۔ یِم اتھ پٔتۍ کِنۍ چھِ ڈونر، پروردگارا، تِہنٛدِس حلالس کر برکت۔ یِم اتھ سادن وٲلۍ چھِ، پروردگارا، تِمن وات عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار۔ ییٚتھٮ۪ن چھُ اکھ سودا، یُس زن آخرت خٲطرٕ چھُ۔ سُہ سودا چھُ، مسجد شریفس چھُ ٹیوب ویلٕچ ضروٗرت۔ اگر کانٛہہ صاحب آسہِ امہِ خٲطرٕ تیار، بہٕ چھُس مسجد شریفس ٹیوب ویل دِنہٕ خٲطرٕ تیار۔ پٔتۍ کِنۍ یہِ ہسا روزِ میانہِ خٲطرٕ توشے آخرت، سُہ کرِ انتظامیہس سۭتۍ رٲبطہٕ۔ رۄب کٔرِو پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ أسۍ چھِ تمام مسلمانن ہٕنٛدۍ مشکور و ممنون، علماء کرامن ہٕنٛدۍ مشکور و ممنون، یِمن تمام ذمہ دارن ہٕنٛدۍ۔ پروردگارا، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کر روا۔ کینٛہہ بیمار چھِ حیات پوٗرِس اندر، کینٛہہ بیمار چھِ اسہِ یتھ بستی اندر، کینٛہہ بیمار چھِ اسہِ یتھ مجلس اندر، یِمو کینٛژو ناو تہِ چھُ دیُتمُت، کینٛژو چھُنہٕ ناو دیُتمُت۔ پروردگارا، سارنٕے بیمارن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا، أنٛدرِمٮ۪ن مرضن کر أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا۔ اکھ بیمار چھُ 24 وُہُر بچہِ، یُس بندیجس ؤلِتھ چھُ، دپان تٔمِس چھِ سۄ بٮ۪مٲرۍ یۄس نہٕ وُنیُک تام دُنیاہس منٛز کٲنٛسہِ چھِ۔ تٔمۍ سٕنٛدِس سِکنس اگر اتھٕ چھِ لاگان، سُہ چھُ پتھر پٮ۪وان۔ پروردگارا، شفایہِ کامل کرُس، پروردگارا، شفایہِ عاجل کرُس۔ پروردگارا، یِم ہسپتالن منٛز بیمار، تِمن کر شفا، یِم گامن منٛز بیمار، تِمن شفا، یِم قصبن منٛز بیمار، تِمن شفا۔ پروردگارا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، کینٛژن چھِ اولاد بیمار، تِمن کر شفا، کینٛژن چھِ مٲلۍ بیمار، تِمن کر شفا، کینٛژن چھِ ماجہِ بیمار، تِمن کر شفا۔ طالب علم کرُکھ کامیاب، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، بے روزگارن کر وسعت روزی عطا، ونن وٲلۍ کرُکھ آباد، بوزن وٲلۍ کرُکھ آباد، سانٮ۪ن تمام تقدیم و تاخیر گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ پروردگارا، یہِ جماعت پھٔلراوُن تہٕ پھولراوُن، یتھ جماعتس یِم تہِ خٲر خواہ باقی اسلٲمی تنظیٖمن سان یِم تہِ کتاب و سنتٕچ خدمت کرن، یِمن سارنٕے ہٕنٛز خدمت کر پننہِ دربارٕ قبول، سٲنۍ خدمت کر پننہِ دربارٕ قبول۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. والسلام عليكم ورحمة الله وبركاته.